جانان عربستان۔ سُلے صبحٲے گوٚو اعلان، آو جانان عربستان۔ آو جانان، زاو جانان، آو جانان عربستان۔ آو نور خاطراوان، آو جانان عربستان۔ اللہ آو جانان عربستان۔ عربس سوٗزُن بوٚڑ سردار، عربس سوٗزُن بوٚڑ سردار۔ خوشی گٔے عربٕکۍ جاناوار۔ خوشی گٔے عربٕکۍ جاناوار۔ عربی زبان آیہِ تِم بولان، آو جانان عربستان۔ عربی زبان آیہِ تِم بولان، آو جانان عربستان۔ آو جانان، زاو جانان، آو جانان عربستان۔ آو جانان عربستان۔ اللہ۔ نوران نورو غاتراوان، آو جانان عربستان۔ کفرس شرکس رخصت گوٚو، کفرس شرکس رخصت گوٚو۔ قیامت نوٗرُک پرتو پیوٚو۔ اللہ، قیامت نوٗرُک پرتو پیوٚو۔ کٔرِنَے منہدم تٔمی بُت خانَے، آو جانان عربستان۔ اللہ، کٔرِنَے منہدم تٔمی بُت خانَے، آو جانان عربستان۔ آو جانان عربستان۔ آو جانان، زاو جانان، آو جانان عربستان۔ آو جانان عربستان۔ نوران نورو غاتراوان، آو جانان عربستان۔ وارانن پھیوٗر سبزار پانے، وارانن پھیوٗر سبزار پانے، ہور آیہِ ونوان نوٗرٕکۍ ترانے، ہور آیہِ ونوان نوٗرٕکۍ ترانے، ادٕ پھیوٗر جوین آبِ روانے، آو جانان عربستان۔ ادٕ پھیوٗر جوین آبِ روانَے، آو جانانَے عربستان۔ آو جانانَے، زاو جانانَے، آو جانانَے عربستان، آو جانانَے عربستان۔ اللہ نوران نورو غاتراوان، آو جانانَے عربستان۔ وقتِ تولد تس شانہٕ وٲلِس، وقتِ تولد تس شانہٕ وٲلِس۔ صلوات پرنہِ تس خان مٲلِس۔ صلوات پرنہِ تس خان مٲلِس۔ نوٗرِ فلک آیہِ از آسمانَے، آو جانانَے عربستان۔ نوٗرٕکۍ ملک آیہِ از آسمانَے، آو جانانَے عربستان، آو جانانَے عربستان۔ آو جانانَے، زاو جانانَے، آو جانانَے عربستان، آو جانانَے عربستان۔ اللہ نوران نورو خاطراوان، آو جانانَے عربستان۔ سرفرازس گوٚژھُم اکھ احسان۔ لیکھتم اجابت یا رحمان۔ لیکھتم اجابت یا رحمان۔ آل میون تھٲوِزٮ۪ن میلاد خانَے، آو جانانَے عربستان، آو جانانَے عربستان۔ آل میون تھٲوِزٮ۪ن میلاد خانَے، آو جانانَے عربستان۔ آو جانانَے، زاو جانانَے، آو جانانَے عربستان۔ اللہ آو جانانَے عربستان۔ یا نوران نورو گاتراوان، آو جانانَے عربستان۔ اللہ خلقس فلقس گوٚو شدیانَے، آو جانانَے عربستان۔ آو جانانَے، آو جانانَے، آو جانانَے عربستان۔ آمدن برسرِ مطلب، کانٛہہ ژیر لاگنہٕ ورٲے، کانٛہہ وعظ و تبلیغ کرنہٕ ورٲے کرو أسۍ ذکر ذات محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اتھ ذکر سۭتۍ ییٚلہِ فکر آسہِ تہٕ تیٚلہِ چھُ گژھان سونے پہ سہاگا۔ فکر گژھِ آسٕنۍ میلاد پرن والٮ۪ن ؤری کِس ؤریس۔ أمۍ صاحبِ میلادن، ییٚمۍ سٕنٛدِ لولہٕ، محبت، عشق، عقیدت أسۍ وِزِ وِزِ چھِ جمع گژھان، اُمتس خٲطرٕ تعلیٖماتن ہُنٛد کُس گُلدستہٕ ہٮ۪تھ آو نبی آخر الزمان علیہ الصلوۃ والسلام۔ ذکرِ سۭتۍ ییٚلہِ فکر چھِ آسان تہٕ تیٚلہِ چھُ انسان پننِس اتھ مقصدِ مخصوصس اندر، مقصدِ حقیقیس اندر پایہِ تکمیلس واتان۔ ییٚلہِ أمِس باغچہِ بیرِ پٮ۪ٹھ تہِ پیٚیہِ صاحبِ میلاد سُنٛد یہِ مولوٗد یاد، تہٕ تیٚلہِ چھُ کامیاب۔ ییٚلہِ أمِس نۄشہِ کورِ تہٕ پننہِ کورِ درمیان یہِ اوٗنچ نیٖچٕچ فرق نہ کٔرِتھ، یِمن دۄنوٕنی ہٕنٛدۍ حقوٗق ادا کٔرِتھ پایہِ بٔڑِس محبوب علیہ الصلوۃ والسلام سٕنٛزن تعلیٖماتن مُطٲبِق انصاف پرست تہٕ عدل ورتاون وول بنہِ، تیٚلہِ چھُ گرس منٛز وِزِ وِزِ میلاد مناوان روزان۔ کمرس منٛز چھِ أسۍ ذکرِ میلاد کران تہٕ ؤریس چھِ أسۍ قدمہٕ قدمہٕ فکرِ میلاد کران۔ بہرحال، یہِ مجلس گژھِ بنٕنۍ از سانٮ۪ن کمین، کوتاہین، رخصتی ہُنٛد سبب تہٕ یِمن سانٮ۪ن کمین، کوتاہین گژھِ ییٚتھۍ مجلس منٛز از حل سپدُن۔ دادٮ۪ن، مرضن، تکلیفن دنیاوی جسمٲنی، تِمن خٲطرٕ چھُ یہِ مجلس بحیثیتِ کیٖمیا کٲم کران۔ مگر یُس أنٛدٕرۍ ژوٗر چھُ اِنسانس، یُس کھُر یتھ دِلس چھُ آسان، یہِ کھُر ییٚلہِ یتھ مجلس منٛز ژلہِ تہٕ تیٚلہِ چھُ اِنسان کامیاب۔ آلو لاینس منٛز چھُنہٕ کانٛہہ مسلہٕ اَسہِ کینٛہہ اعتقادن۔ یہِ مسلہٕ چھُنہٕ بعیٖد کینٛہہ۔ أسۍ چھِ لولہٕ تاجدارس کرٛٮ۪کھ لایان، مگر یاد تھٲیزیو، دل سے جو آہ نکلتی ہے اثر رکھتی ہے، پر نہیں طاقتِ پرواز رکھتی ہے۔ اگر ذکری ٲس تاجدارس، کیازِ پیوٚو فرماوُن، اذا صلیتم فاحسنوا الصلاۃ؟ ییٚلہِ درود ٲسِو مےٚ پران، یہِ ٲسۍزیو رُت پران۔ گوٚو، اتھ منٛز تہِ چھُ رُت تہٕ خراب آسان۔ اہن حض، تاجدار تہِ کیٛاہ مطلب آ گوٚو؟ دپان، انکم لا تدرون لعل ذلک، تۄہہِ چھنہٕ یہِ چیٖز پتہ کینٛہہ، یعرض علی، یہِ تُہُنٛد یہِ نعت پرُن، درود پرُن، یہِ چھُ مےٚ نِش یِوان۔ بہٕ چھُس وٕچھان کٔمۍ چھُ دِلہٕ سان پوٚرمُت تہٕ کٔمۍ چھُنہٕ دِلہٕ سان پوٚرمُت۔ لہذا محبتن رزناوہون أسۍ پایہِ بوٚڑ پیغمبر علیہ السلام، ییٚمِس سیدنا جبریل امین علیہ السلام آو تاجدارا، ورفعنا لک ذکرک۔ اللہ رب العزت چھُ فرماوان، اسہِ کٔر چٲنۍ ذکر چانہِ باپتھ بلند، چانہِ باپتھ۔ یہِ دِژٕن نہٕ ژےٚ تہٕ مےٚ یہِ ذکر بلند کرنہٕ خٲطرٕ کینٛہہ۔ ژےٚ تہٕ مےٚ دیُتُن زِٹھۍ سُنٛد احترام، اسہِ کوٚر سُہ پامال۔ اسہِ دیُتُن مٲلِس ماجہِ ہُنٛد احترام، اسہِ کوٚر یہِ پامال۔ أسۍ تھٲیِن عہدس پٮ۪ٹھ، یہِ دِژٕن بٔڑ قدر، یہِ بٔڑ قدر کٔر اسہِ پامال۔ غریٖبس اتھٕ روٚٹ کرنٕچ ٲس بٔڑ قدر، یہِ کٔر اسہِ پامال۔ یُس تہِ قدرِ ہُنٛد مقام اکھ انسانس تحت پروردگارن تھوو، سُہ گوٚو پامال۔ مگر ذکرِ ہُنٛد یہِ مقام، یُس تاجدار سٕنٛز ذکرِ ہُنٛد مقام چھُ، خداین دیُت نہٕ یہِ ژےٚ تہٕ مےٚ بلند کرنہٕ خٲطرٕ کینٛہہ۔ دوٚپنس، اے نبی، بلند کرن وول بہٕ، بلند کر چٲنۍ ذکر، مگر کسی کے لیے نہیں، بس آپ کے لیے۔ اے نبی، بس چانہِ باپتھ۔ کیازِ؟ دپان، تاکہ اگر یہِ تہِ بہٕ ہُمن دِمہٕ ہا، یہِ تہِ ما گژھِ پامال۔ اتھ منٛز ییٚلہِ ژٕ، اتھ منٛز ییٚلہِ بس بہٕ، اتھ منٛز ییٚلہِ أسی زٕ، تو پھر جس نے ذکر کو بلند کیا ہے، اس کی ذات لامحدود ذات ہے، تو تیری ذکر کو جتنا بلند وہ ذات کرے گا، اس ذکر کی بلندی کا بھی کوئی حد متعین نہیں کر سکتا سوائے ذات پاک حضرت اللہ جل شانہ جل جلال۔ تو دوستو، توے آسہِ قیامت کہِ دۄہ تہِ ییٚتہِ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرامس تحت سٲرسٕے کائناتس منٛز تخلیق کردہ یِم اشیاء ٹوٹ پھوٹ کر فنا گژھن، بس روزِ تمہِ دۄہ تہِ خدا، بیٚیہِ روزِ ذکر جناب محمد۔ کیازِ خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگا۔ ازل سے میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ لہذا تاجدار سُنٛد ذٲکِر چھُ پانہٕ ذاتِ پاک حضرت اللہ جل شانہ جل جلال۔ تہٕ أسۍ تہِ کرو آز انشاءاللہ اُمتی آسنٕکۍ حیثیت، داغدار آسنٕکۍ حیثیت حق ادٲیی کرنٕچ کوٗشِش۔ بنے تہِ ثواب۔ دِل لایہُس آلو، دِو آز سانٮ۪ن حاجتن روٲیی، سانٮ۪ن عرضین دستخط، سٲنۍ مطٲلب گژھن روا ییٚتھۍ محفلِ مولوٗد چہِ مجلس اندر انشاءاللہ المستعان۔ آمینس تھن پیوٚو گۄلال صبحٲے، ژوٚل کائناتس ملال صبحٲے۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، سلام علیک حبیب اللہ۔ آمینس مبارک کرنہِ آیہِ تارٕ، گوٚو تولُد توے ہلال صبحٲے۔ نبیا صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مظلومن تہٕ مجبوٗر اُمتس وُچھنہِ آو لال میون حال صبحٲے۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ سید الانبیاء مرسلن سُہ پیشوا، آو پُر جمال تہٕ کمال صبحٲے۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ سرفراز شوق پرغ مولود نبی سُنٛد، گژھِ نٔے مسٲیِل بحال صبحٲے۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ أبتدئ الإملاء باسم ذات العلية، مستدرا فيض البركات على ما أناله وأولاه. وأثني بحمد موارده سائغة هنية، ممتدى من الشكر جميل مطايا. وأصلي وأسلم على النور الموصوف بالتقدم والأولية، المنتقل في الغرر الكريمة والجباه، وأستمنح الله تعالى رضوانا رضوانا يخص العترة الطاهرة النبوية ويعم الصحابة والأتباع ومن والاه، واستجد هداية لسلوك السبل الواضحة الجلية، وحفظ من الغواية في خطط الخطأ وخطا، وانشر من قصة المولد النبوي برودا حسانا عبقرية، ناظما من النسب الشريف عقدا تخلى المسامع بحلاه، واستعين بحول الله تعالى قوته القوية، فإنه لا حول ولا قوة إلا بالله۔ ترٛےٚ صلوات۔ اے خدائے کریم، ترٛاو بہ روضۂ رسول کریم پر محمد، سر محمد، کر محمد یاد سے۔ اللہ پر محمد، سر محمد، کر محمد یاد سے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕ پر محمد، کر محمد، کر محمد یاد سے۔ غم تہٕ ہم ژَلی نَے ژےٚ سٲری وٲنٛسہِ واتن ہٕنٛدۍ تمام۔ غم تہٕ ہم ژَلی نَے ژےٚ سٲری وٲنٛسہِ واتن ہٕنٛدۍ تمام۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد ژٕ پر محمد، سر محمد، کر محمد یاد سے۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد ژٕ پر محمد، سر محمد، کر محمد یاد سے۔ قسمِ مولا دۄن جہانن منٛز گژھن آباد ژٕ۔ یوٚت برعکسٕے ساتہٕ ساتَے لول تس سردار سے۔ یوٚت برعکسٕے ساتہٕ ساتَے لول تس سردار سے۔ بے فکر و بے غم ژٕ ہا روزکھ ہر تہِ کُنہِ وِزِ شاد ژٕ پر محمد، سر محمد، کر محمد یاد سے۔ اللہ قسمِ مولا دۄن جہانن منٛز گژھن آباد ژٕ۔ آغا پر محمد، سر محمد، کر محمد یاد سے۔ قسمِ مولا دۄن جہانن منٛز گژھن آباد ژٕ۔ ژٕ کینٛژھا رُت منٛگان صبحن تہٕ شامن ذات سے۔ یہِ ژٕ کینٛژھا رُت منٛگان صبحن تہٕ شامن ذات سے، تی ژےٚ سوزی پان مولا، رٹ نبی سٕنٛدۍ پاد ژٕ پر محمد، سر محمد، کر محمد یاد سے۔ آغا تی ژےٚ سوزی پان مولا، رٹ نبی سٕنٛدۍ پاد ژٕ پر محمد، سر محمد۔ محمد، کر محمد یاد سے۔ قسم مولا دۄن جہانن منٛز گژھان آباد سے۔ بن ژٕ صابر دُنیاہس منٛز، ژوٚک مدُر برداشت کر۔ بن ژٕ صابر دُنیاہس منٛز، ژوٚک مدُر برداشت کر۔ گژھ مہٕ نادانن کرنی یورٕ وادس واد سے۔ پر محمد، سر محمد، کر محمد یاد سے۔ آغا گژھ مہٕ نادانن کرنی یورٕ وادس واد سے۔ پر محمد، سر محمد، کر محمد یاد سے۔ قسم مولا دۄن جہانن منٛز گژھان آباد سے۔ ادٕ گژھی دلدار منظور، توبہٕ چونُے پیش رب۔ ادٕ گژھی دلدار منظور، توبہٕ چونُے پیش رب۔ دُنیہُک دیٖنُک گژھکھ حٲصِل کٔری جانداد سے۔ پر محمد، سر محمد، کر محمد یاد سے۔ آہا قسم مولا دۄن جہانن منٛز گژھان آباد سے۔ بولیے۔ پر محمد، سر محمد، کر محمد یاد سے۔ قسم مولا دۄن جہانن منٛز گژھان آباد سے۔ دیتا ہوں سلام نیم واپس جواب نبیاں۔ دیتا سلام نیم واپس جواب نبیاں۔ کرتا پور وچھ می یم می خواب نبیاں۔ دیتا سلام نیم واپس جواب نبیاں۔ ترٲوی ملال میونُے ییٖتو سال سونُے۔ ترٲوی ملال میونُے ییٖتو سال سونُے۔ گٔژھِتھ آگاہ گٔژھِتھ مےٚ دوٗر کٔرِتھٕے ہجرُک عذاب نبیاں۔ دیتا سلام نیم واپس جواب نبیاں۔ دیتا سلام نیم واپس جواب نبیاں۔ مگر دیتا کٔرِتھ دوٗر مےٚ زنگار۔ دیٖتو پنُن مےٚ دیٖدار، کٔرِتھ مےٚ دوٗر زنگار۔ اللہ تُلِتھ رویہِ نازکس تھوٚد ؤنی نقاب نبیا۔ تُلِتھ رویہِ نازکس تھوٚد ؤنی نقاب نبیا۔ دیٖتو سلام نی مےٚ واپس جواب نبیا۔ کیٛاہ باو عام لوٗکن گُدرو بنُن بہٕ پننے۔ کیٛاہ باو عام لوٗکن گُدرو بنُن بہٕ پننے۔ چھُس نَے عملنٕے زانٛہہ ژھاران ثواب نبیا۔ اے نبی، بہٕ نہ حض چھُس نہٕ ثواب ژھاران، مگر میانہِ نبی تما چھُم اکے دیٖتو سلام نی مےٚ واپس جواب نبیا۔ اللہ اکہِ چیٖز کِنی بہٕ رُت چھُس، کرِ اِنکار تتھ کُس۔ اکہِ چیٖز کِنی بہٕ رُت چھُس، کرِ اِنکار تتھ کُس۔ دلدار نی چھُ چومُت لولُک شراب نبیا۔ دلدار نی چھُ چومُت لولُک شراب نبیا۔ فأقول هو سيدنا محمد بن عبد الله بن عبد المطلب، واسمه شيبة الحمد حمدت خصاله السنية، ابن هاشم، واسمه ابن مناف، واسمه المغيرة الذي ينتمي لارتقاء العليا. ابن قصي واسمه جميع سمي بقصي لتقاصي في بلاد قضاعة القصية، إلى أن أعاده الله تعالى إلى الحرم المحترم فحمى حماه. ابن كلاب واسمه حكيم بن مرة بن كعب بن لؤي بن غالب بن فهر واسمه قريش وإليه تنسب البطون القريشية وما فوق كناني كما جاءنا إلى الكثير وارتضى. ابن مالك بن نضر بن كنانة بن خزيمة بن مدركة بن إلياس، وهو أول إحدى البدن إلى رحاب الحرمية، وسمي في صلب النبي صلى الله عليه وسلم، ذكر الله تعالى ولبى. ابن مضر بن نزار بن معد بن عدنان، وهذا سلك نظمت فرائض بنان سنية السنية، ورفعه إلى الخليل إبراهيم، أمسك عنه الشارع وأبى، وعدنان بلا ريب إحدى ذوي العلوم النسبية، إلى الذبيح إسماعيل نسبته ومحتمى، ومرتقى فأعظم به من عقد تألقت كواكبه درية، وكيف لا وسيد الأكرم صلى الله عليه وسلم.